ٹاٹھیو بچو، السلام علیکم۔ کشمیری ٲٹھمہِ جمٲژ ہُنٛد کشمیری چھُ یہِ۔ اَتھ چھُ اَسہِ نوٚو سبق پَرُن، نستہٕ پھُپھٕج۔ اَتھ چھِ پٮ۪ٹھ کَنۍ لفظ دِتھ تہٕ یِم نیرَن نٮ۪می منٛز۔ یِم ٲسۍ بارٕنۍ جورا۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس اوس ناو نبہٕ۔ نبہٕ اوس سیوٚد، ہوٚل تہٕ کٲفِل۔ سُہ اوس اَجے مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ سُہ اوس زیرک تہٕ جکھن وول۔ گرس منٛز اوس دۄہے دند وزان آسان۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھ مانان۔ ٲخٕر پیوٚو بیوٚن بیوٚن نیرُن۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ۔ اما پوٚز نبس وول شِکسن نال۔ ییٚلہِ وٕٹھن مٮ۪مب پھٮ۪مب سٮ۪مب اوٚنُم تہٕ بچووُس نہٕ تہِ گوٚو أکِس خۄجس نِش۔ دوٚپنس، "خۄجہٕ صٲب، شوٹھس رٹھتن طلبس، خدمتھا کرِہے۔" خۄجن دوٚپُس، "مےٚ چھُ موٚہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ موٚہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ۔ ییٚمہِ ساتہٕ ژکھ کھسٮ۪س، تَمہِ ساتہٕ ژٹس بہٕ نس۔" نبن دوٚپُس، "مےٚ حض چھِ یہِ شرط منظوٗر۔" خۄجن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نبس موٚہنی کرنہِ۔ پگاہ درٛاو نبہٕ داند جورا ہٮ۪تھ زٔمیٖن واینہِ۔ شامن آو تھٔکِتھ، ژھیٚنِس تہٕ ترٛٲوٕن لر۔ بِچٲرِس حال ما اوسُس۔ ژکہِ اوس نا بہوال۔ سُہ اوس انٛگہٕ انٛگہٕ وُکان۔ پگاہ ییٚلہِ داند ہٮ۪تھ بیٚیہِ درٛاو، خۄجن دوٚپُس، "شامن أنۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن تورے۔" نبہٕ آو شامن ژیٖری اَتھِ واپس۔ خۄجن ووٚننس، "کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا ہنا؟" "اہن حض خۄجہٕ صٲب، داند وایان وایان کتہِ انہٕ ہا بہٕ یِم چیٖز؟ ژٕ کُس ظُلما چھُکھ یہِ کران؟ ژٕ کُس چھُکھ یہِ ظُلما کران؟" خۄجہٕ گوٚو، "نا ژکھ کھٔژٕے ژےٚ۔" خۄجہٕ، "نا ژےٚ کھٔژٕے ژکھ۔" نبن یہِ وُچھِتھ ژکہِ لایق، ٲخٕر انصاف تہِ چھُ کانٛہہ چیٖزا۔ نبن ووٚننس، "خۄجہٕ گوٚو ژےٚ موٚہنیوٗ، ژےٚ ژکھ کھٔژٕے۔" یہِ ونان ونٲنی ووٚتھ تھوٚد تہٕ ژٔٹنس نس۔ بِچٲرِس نبہٕ روٗد بُتھِس پٮ۪ٹھ صرف نستہٕ پھۄپھٕج۔ نبہٕ ووت ودان ودان گرٕ۔ حبن ییٚلہِ تسُنٛد یہِ حال بوٗز تہٕ درٛاو خۄجس انتقام ہینہِ۔ خۄجن کوٚرُس نہٕ شکھا زِ شوٹھس چھُنا بوے۔ خۄجن روٚٹ وۄنۍ حبہٕ طلبس تہٕ شرط روٗد زِ دۄہس کٲم کار، شامن کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ بیٚیہِ اگر حبس ژکھ کھسہِ، تس یی نس ژٹنہٕ۔ حبن ووٚن خۄجس، "خۄجہٕ صٲب، مےٚ حض چھِ یہِ فی رژھا اکھ۔ شامن آسہٕ بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن انان، مگر اسہِ دۄیو منٛز یس أکِس ژکھ کھسہِ، تٔمِس ژٹو نس۔ مےٚ کھسہِ تہٕ ژٹ ژےٚ نس، ژےٚ کھسی تہٕ بہٕ ژٹے نس۔" خۄجن مون گۄڈٕ، مگر ٲخٕر موٚہنیوٗ تہِ سوٗنٛچِتھ زِ بہٕ ژٹے أمِس گۄڈٕنیتھٕے دۄہ نس تہٕ مےٚ کیٛاہ نۄقصان چھُ۔ دَپان، یِم ٲسۍ زٕ بارٕنۍ۔ أکِس اوس ناو حبہٕ، بیٚکِس اوس ناو نبہٕ۔ نبہٕ ہسا اوس کایل، سُہ اوس نہٕ کٲم کرن وول کِہیٖنۍ۔ سُہ اوس اَجے مٮ۪نٛگۍ تھاوان ٹوٗپۍ۔ بیٛاکھ اوس، سُہ اوس جکھن وول۔ تہٕ گرس منٛز اوسُکھ دۄہے دند وزان آسان۔ سُہ اوس وُلٹہٕ، سُہ اوس بٲیِس سۭتۍ دۄہے لڑایہِ کران۔ حبٕنۍ کانٛہہ کتھ تہِ اوس نہٕ مانان۔ ٲخٕر پیوٚوُکھ بیوٚن بیوٚن نیرُن الگ الگ۔ رٕتۍ پٲٹھۍ گٔے، اما پوٚز نبس شِکسہِ وول نال، نبس وول شِکسہِ نال۔ ییٚلہِ سُہ بیٚہوال اوس تہٕ أمِس کھٔژ ٲسس پھٮ۪مب۔ تہٕ ووٚنُن أمِس خۄجس، دوٚپنس، خۄجہِ درٛاو أکِس گامس منٛز، دوٚپُن، گوٚو خۄجس نِش أکِس، دوٚپنس، "مےٚ رٹھ تہٕ طلبس، بہٕ کرٕ ہا ژےٚ سۭتۍ موٚہنی کٲم۔" دوٚپنس، "ادٕ کیٛاہ؟" دوٚپنس، "مگر ییٚمِس ژکھ کھسہِ، تس یی نس ژٹنہٕ تٔمی ساتہٕ۔" تہٕ أمۍ ییٚلہِ وۄنۍ تور گوٚو، أمۍ کٔر یہِ منظوٗر یہِ کَتھ۔ ییٚلہِ یہِ نَبَس موٚہنی کَنہِ بیوٗٹھ، خۄجَس نِش بیوٗٹھ موٚہنی کَنہِ، تہٕ أمۍ ووٚن أمِس، دانٛد جورا ہٮ۪تھ گوٚو زٔمیٖنَس پٮ۪ٹھ واینہِ، دوٚپنَس، "تورٕ أنۍ زِ زیُن تہٕ سیُن سۭتۍ۔" تورٕ آو یہِ، دوٚپنَس، "ہے، ژےٚ اوٚنتھا؟" دوٚپنَس، "نہ، مےٚ اوٚن نہٕ کینٛہہ۔" دوٚپنَس، "ہے، خۄجہِ صٲب، بہٕ حض اوسُس دانٛد وایان، بہٕ کَپٲرۍ اَنہٕ ہا ژےٚ زیُن تہٕ سیُن؟" دوٚپنَس، گوٚو ژےٚ کھٔژٕے ژَکھ؟" دوٚپنَس، "نہ، مےٚ ووٚتھ یَکدَم تہٕ ژٔٹنَس نَس۔" أتھۍ سۭتی بوٗز نَبٕنۍ بٲے تہٕ سُہ گوٚو تہٕ دوٚپنَس، "ہے، اَمی غرضہٕ بہٕ چھُس نہٕ أمِس بوے۔" مطلب، لٔجِس نہٕ پَتہ کینٛہہ، أمۍ ووٚن أمِس، "بہٕ چھُس یِتھ پٲٹھۍ بوے، نہ، مےٚ رَٹکھٕ ژٕ موٚہنیوٗ۔" دوٚپنَس، "آ، بہٕ رَٹَتھ موٚہنیوٗ ژٕ۔" دوٚپنَس، "مگر شرط چھی، بہٕ اَنَے ژےٚ زیُن تہِ، سیُن تہِ، پرٛٮ۪تھ کینٛہہ، مگر یَس ژَکھ کھَسہِ، تَس یی نَس ژَٹنہٕ۔" دوٚپنَس، "اَدٕ کیٛاہ، ٹھیٖک چھُ۔" یہِ گوٚو تہٕ بیوٗٹھ أمِس نِش موٚہنی کَنہِ۔ ٲخٕر موٚہنیوٗ یہِ سوٗنٛچتھٕے زِ بیوٗٹھ، ہا بَس، أمِس گوٚو گۄڈٕنِکے دۄہ ژوٚٹُن أمِس، مےٚ کیٛاہ نۄقصان چھُ، وَلہٕ بہٕ گژھٕ۔ تہٕ وۄنۍ کٔرنَس کٲم تہٕ وۄنۍ دوٚپُن، وۄنۍ کَرٕ بہٕ أمِس، ہٮ۪مہٕ بہٕ بدلہٕ۔ آز پَرو بَچو یُتُے، باقٕے وَسَلام۔